بار نه واره یا واره واره شو که خوش بدارم تو چه بار دوایا تو گروات باز بڑا ماپ تو تنبی آتا آدھ کیا آتا آرے وزو آدھ کچار دن لڑا ہے نو پریانس کا نا آوام تو نمبر آسا آتو تو بو کھوٹ ہنو گسان گھرن ماں سٹا بو نا باتوں بو بی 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 ان چائے کا پان نم چائے چاکا بڑن نم چائے جوا بگر لیپٹر پر آسا لگس گس نم چائے کا پیت آرے Nasıl kalkıyor bari bi? Oh bari ya çıkıyor. Sen böyle. Asıl boy diyorum. Acı at sağa sokma lan hemen zemini tokuru. Aa lan be. Ya çıkma lan. Bağda şiştir ağabey su zemini kanaldı ya zemini kanaldı değil mi ya? Aa eşe şimdi ben pitnim böyle doğay doğay doğay. Bucu. Meşitat kuyla aykmi. Teller bu tuğundüz kanaldı da abayri tu kolca anmayız nakay. Tula hadi ki as pat gel pat çece panayı marci ki. Şuna diye. Haa asıl ayku. Arge. Yemez. Hutma çoğuyta atma çoğuyta alavken zemin. Tai kaagzi nei ai ta tut gozai ban na par bachus daba ta di marlo huria z marlo huria sutravak achi ta te ponse ah batao kya na jo parwa suna jo ya huria rar ba khosh bol ma di tum zame da mar ah bas pas rati acha farak ke ho jo ye musmo ucho ut kun jaye na minna ke hint karana chus koshish ah na bot prot kot re tu munha kus kamai time nokri kara bachus daba thoda gosus huria pahan gasun ati ucho bas paknamun zan ba گۄڈٕ کیٛاہ بہٕ نَمن کَڑٮ۪ن نَمن مےٚ کیٛاہ کَن خراب گژھان یِمن کیٛاہ وَنُن کَڑٮ۪ن نَمن موبایلَن سۭتۍ زَن پرٛابلِم یہِ حظ چھُ وقت چانہِ وقتہٕ ٲس نہٕ یہِ ذِکرٕے تَمہِ ساتہٕ آسہِ ہا نہٕ ریڈیو تہِ کِہیٖنۍ مےٚ دیُتُن ژٕ کوٚٹ ژٕمِس ژٕ مٔنٛزِم ہیوٗ ہتا صاحب لیپہِ تَل آسان کَران یِمَے کُم چیٖز یَو دَپے مےٚ دوٚپ خۄدا جٲنی مےٚ چھُ کھوٗژمُت چھُنہ گژھان بہٕ چھا بہٕ پانسٕے سۭتۍ لیپہِ تَل کَتھٕ کَران یہِ آسہِ أمِس یِہوے موبایل خبر ہو کیٛاہ یہِ حظ چھُ وٕنکیٚنَس وقتٕے یِوان مگر مَنڈٕ کَٹھ کٔٹھۍ ہَمدا چچو شام پٔتھۍ چھِنہ آسان پَتہٕ فِرٛی کال مےٚ چھُ یِمَن نۄشَن دۄہَن تہِ یِمَے مُبلیل تَم مُبلیل دۄہَے اوسُکھ یِہوے اَدلہِ بَدل وَنان مُبلیل نہ موبایل نہ موبایل موبایل تہٕ بہٕ نیرٕ تیٚلہِ مےٚ چھِ چاروٲے ترٛاوٕنۍ نہ مےٚ چھِ چاروٲے ترٛاوٕنۍ ژےٚ تُلنَے نہٕ یِم چاروٲے تھپھ أزکی پٮ۪ٹھے ترٛاوَکھ تَتہِ سٲنِس زٔمیٖنَس منٛز اَدا نہ تَتھ دِمہوکھ نَفر ژٕ اَصٕل پٲٹھۍ کَرو سُہ اہن شُکُر خۄدایَس کُن فِلحال ترٛوش پَمپَن چھِ اَدا وۄنۍ کیٛاہ کَرَن وۄنۍ حظ پیٚوان اَدا اَنو وۄنۍ ژارٕ گژھِ نہٕ تَونی تہِ زَنان ترٛوش وٕچھو اَگرے أمِس ترٛاوَکھ نہ یِہوے روزُکھ شٔنٛگِتھ یہِ یِتھ پٲٹھۍ جینی نہ پوٚز تُج لوٗٹ تُج دارِ وۄنۍ چھُ نہ اکھ چیٖز نہ ژوٗنٛٹھ وٕچھِتھ ژوٗنٛٹھ رنٛگ رَٹان پَگاہ وۄنۍ چٲنۍ زَنانہٕ یہِ حظ ییٚمِس سۭتۍ بِچارَس یہِ وٕچھو اَسہِ حظ چھُ گوٚمُت موٚبُر ہیٚکہِ وَنٕے ہَتا بَجے کٔژ پھِروز ژٕ گژھ أمِس یَنتَن تَنہٕ سُے حظ چھُ تٔمِس سکوٗل تٔمِس چھِنہ گٲڑۍ ترٛاوان رمضان چچہِ ژےٚ تہِ کھیوتَس بہٕ ژےٚ تہِ اوٚنتھس بہٕ تالِکی نہ پوٚت اَمہِ سۭتۍ چھِ شرارت کھسان اَمہِ سۭتۍ چھِ یہِ میٲنۍ خانٛدارٮ۪ن سخت ٲٹھ تٔمِس تہِ چھُ یہِ ٹوٹ چھُ وَنان بَنان خۄدا مےٚ کیٛاہ اَلبتہ وۄنۍ نی کیٚنٛہہ لوٗر تُج پرٛٮ۪تھ ژورٕ کٔڑۍ وٕچھو تہِ حظ آنان تٔمۍ سٕنٛدۍ شان وٕچھو کَم چوب پیٚوان وۄتھوُن تہِ چوب بیٚہوُن تہِ چوب شانن ؤتھمٕتۍ مٔسلہٕ وۄنۍ کیٛاہ ییٚلہِ غلطی کَرِ تَتھ کیٛاہ وَنو چاہے چھُ خانٛدارٮ۪ن چایہِ خبر حظ ژیر کیٛاہ چھُ لوٚگُس یُتھ ژٕ چھُکھ کورون چھُکھ چے حظ نہٕ ژٕ چھُ دوٚپمُت کِہیٖنۍ بہٕ ہاو ہسا أسۍ چھِ دَپان یہِ کُس کَتھ چھِ چاے پیٚوان پرٛاژھ گٔے مےٚ خۄش گٔے ژٕ کَتھٕ گٔے خبر دۄد مہ آسن اَتہِ تھاوان نیرو بیٚیہِ حظ ییٚتٮ۪تھ تھاوان یہِ ہوٗنۍ اَمہِ حظ چھِ زنٛگہٕ تِم تہِ لُکَن اَتھ پٮ۪ٹھ گژھِ کیس بہٕ نیرے کَتھا کَرِ دۄہے بہٕ چھُس دَپان پَروَردِگار یُتھ فِتنہِ نَفر چھُنہٕ مےٚ وٕچھمُت دُنیاہَس منٛز کانٛہہ یُتھ یہِ چھُ تِمو ٹۄپہٕ دِوان لوٚدُم دیگی شرٛپان شیوے کَرُن چھُ تہٕ گیٚونَس تہٕ شیوَس کیٛاہ کٲم اَتھ حظ چھُ یِوان آنَنٛد اَمہِ سۭتۍ آ شیوٕے مۄکلاتا گۄڈٕ کٔرِتھ پَتہٕ گیٚو تہِ دۄہَس
ژےٚ کیٛاہ کاربار چھُے بیٚیہِ کینٛہہ؟ ییٚمِس ما دِژٕتھ پونٛسہٕ أمِس دُکاندارَس؟ دِمَس ہا پَتہٕ کَر تَنخواہ نہ پَکنُن چھُے بَنان کھجُل چھُ گژھان اِنسان تَنخواہ رَٹ تہٕ دِمَس کیٛازِ تَنخواہ روٚٹُتھ نہ ژےٚ وٕنۍ نہ درٛاو نہٕ ہُہ وَنان چھُکھ وٕنہِ کَتہِ درٛاو وٕنہِ کَتہِ درٛاو اَپُز وَنہِ ژےٚ پٔتِم شےٚ رٮ۪تھ ووتُے وَنان تَنخواہ نیرِ تَنخواہ نیرِ سُہ کَر نیرِ نیرِ پانَے وۄنۍ کیٛاہ سرکٲرۍ پونٛسہٕ کُن گژھان خۄدایہِ کَمہٕ گۄناہو رۄبَس وۄنۍ چھُس دَپان ژالنَس واتنووُس بہٕ خۄدایَس پَتہٕ ژےٚ ژےٚ کِتھ پٲٹھۍ وٕنکٮ۪س فرصت ییٚتٮ۪ن بیٚہنَس وۄتھ تہٕ دِیِو چوب أنٛدرٕ وۄتھ ہے ژٕ کُس ژےٚ کیٛاہ چھُے اَتھ سۭتۍ ژےٚ کیٛاہ چھُے اَتھ مَسلَس سۭتۍ سۄ چھےٚ خانٛدارٕنۍ میٲنۍ بہٕ کوٗتاہ پھٕٹراوَس نَل نَک ژٕ کُس ژےٚ چھُے اَمہِ وَرٲے تَگان کیٚنٛہہ گژھ اَمہِ وَرٲے چھُے تَگان کیٚنٛہہ کھٮ۪ژٕ سافٹی مےٚ گوٚژھ سافٹی کیٚنٛہہ کیٛاہ مُمچا چھا وَنی پانَے نہ پیٚیا تٔمِس مُمچَٹَس ترٛٹھ سۄ بَنیو مےٚ بیٛاکھ تٔمِس ژَٹہٕ بہٕ شِکَم مےٚ نہ چھِ نہٕ کھیٚمٕژ زِندگی منٛز سافٹی بہٕ کھٮ۪مَے سافٹی نَتہٕ مُمہٕ چھِ پھٕٹی گَردَن سۄ کۄس ٲس یِمن وَنتَس سیٚودُے چھُ مےٚ دوستَس پِتٕر بیٚنہِ کٔمِس دوستَس اَدٕ ژےٚ کیٛاہ چھُے تٔمِس سۭتۍ تٔمِس سۭتۍ کیٛاہ چھُے کِہیٖنۍ نہ کھجلا کَران کھجلا کَرہَم وَتہِ نہ دِکھ نہٕ پَکنہٕ وَتہِ نہ چھُکھ دِوان پَکنہٕ بہٕ چھُس دَپان کیٛاہ بَنیوٕ تۄہہِ یہِ تہِ کَران ییٚتہِ فَنا ژٕ کَرَتھ أمِس برونٛہہ بوٗزتھٕ مولو دِ مےٚ پانٛژھ رۄپیَن وٕچھو سُہ دِمَے موش دٲرِتھ سٲری یِم دَنٛدٕ پھٔلۍ پٮ۪نَے موش کیٛازِ دِم نہٕ دِ مےٚ پانٛژھ رۄپیہِ بہٕ کَتٮ۪ن تھُران چھُ سُہ بہٕ ہٮ۪مہٕ اَنکَلَس نیر دَفا گژھ اَنکَلا پانٛژھ رۄپیَن مےٚ سۭتۍ پانٛژھ رۄپیَن دِمَے نہٕ بہٕ کیٚنٛہہ بہٕ گژھٕ اَنکَلَس اَدٕ نیر گژھ بَس اَنکَل یہِ چھُ دَربٕدَر کوٚرمُت خۄدا بنٛدی کٔرِم ژےٚ تہِ کَری خیرِ زٔلیٖل ژےٚ چھُنا سکوٗل گژھُن ژےٚ چھُنا سکوٗل گژھُن ژٕ گژھکھ دِ ژےٚ چھُنا سکوٗل دِ دِہ أنٛدٕر تہِ چھُکھ نہ یِمَے مار ژےٚ چھُنا سکوٗل ہے محلا چھِ وٕچھان تَماشا ترٛاوَے سُہ وٕچھنا یہِ محل محلا وٕچھان چھُ تَماش ہے ژَندَر دِہ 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 ژَندَر دِہ ژےٚ چھی اَمہِ وَرٲے کیٛاہ چھِ بیٚیہِ تَگان کَر سُہ ژھۄپ کٔرِتھ گژھِ دِیِو أنٛدرٕ ہُمِس ہُمِس دِوان بہٕ دِمَے شیٖشہِ دٲرِس منٛز بٕتھِس ہُمِس دِوان پرٛٮ۪تھ زٕ نیر دِیِو دِیِو وٕچھو خۄدایَس پَتہٕ کَرَتھ فیٖنارِ سَکَر ییٚتہِ بیٚہہ ژٕ فیٖنارِ سَکَر کَرَتھ بیٚہہ بیٚہہ ژٕ دَجہِ پھَجے زٮ۪تہٕ ہَے زٕے پھۄکھتہٕ بَتہٕ ہَے خۄدایا نَجا خۄدایا نَجا ہے تَماہ روٗدٕے ژےٚ شوچہِ زان یَتھ ترٛاوَکھ نہ آبہٕ لَوٕ اَدٕ ڈُوَکھ یِتھَے پٲٹھۍ چھُ ہوٚکھ چھِ دِوان گَرُد کھٔجِتھ آسمان دوٚپمَے آیوا تُہۍ بہٕ ٲسٕس دَپان کہِ تُہۍ گٔژھِو سُلے یی بہٕ ہَسا آس ٲدۍ مےٚ گٔے زٕ گٲنٛٹہٕ آمتِس وۄنۍ درٛایوس دُکانَس پٮ۪ٹھ ژٕ کَر چھَکھ آسان ییٚتہِ زانٛہہ دوٚپمو بِہِو وۄنۍ کیٛاہ چھُ مےٚ تہِ بِہِتھ کَرُن دوٚپمَے کَتھ ٲسٕم کَرٕنۍ بیٚیہِ کیٛاہ وَن سا أنٛدرٕ کَنۍ یی ہا نہ کَتھ کَرنہٕ وَن تُہۍ دِیِو مےٚ پونٛسہٕ اَتہِ مےٚ چھِ ماس خالَس نِش گژھُن تٔمِس چھِ کورِ نِشٲنۍ مےٚ دوٚپ بہٕ دِمہٕ ہا برونٛٹھٕے پَہمَتھ نظر تہٕ وۄنۍ دَپہِ یِم آیی نہٕ وۄنۍ ٲسٕکھ پَتہ آیی نہٕ ژٕ وَن تہٕ مےٚ خۄدایَس سٕنٛدۍ پَتہٕ تٔمِس ماسہٕ کھالُن کُس سۄ چھَتھ چھُ مےٚ تہٕ ژٕ گژھکھ ماسہٕ کھالُن دَہ دۄہ برونٛٹھ وٕنۍ چھِ نِشانہِ دَہ دۄہ ژٕ کیٛاہ کَرنہِ چھُے برونٛٹھٕے گژھُن مےٚ دوٚپ نظر دِمو بیٚیہِ کیٛاہ نظر دِنَس کیٛاہ سا رُکاوَٹ چھےٚ گژھ تہٕ مٲلِس وَن تہٕ رۄپیہِ ساس تارٕ دی گژھ تہٕ دِ تہٕ نظر کِراے لَگہِ نہٕ رۄپیہِ پنٛژاہ تِم نہِ تہٕ مےٚ نِش اگر گژھُن چھُے نہ گژھُن بیٚہہ أنٛدرٕ کَنہِ میٛانہِ خۄداے بہٕ گوٚژھ أمِس مٔنٛزِم یٲرِس بہٕ چھَس دَپان وَنہٕ کیٛاہ بہٕ أمِس أمۍ یَتھ تاونَس لٲجمَس ژٕ کَتھ تاونَس چھَکھ لٔجمٕژ ژٕ کیٛاہ پرٛٮ۪تھ دۄہ دِوان ڈٮ۪کَس سانہِ ژےٚ کیٛاہ پھاسی آسٕے تَمہِ ساتہٕ آ کَر کَرُن ژےٚ سۭتۍ گٔژھ ہٮ۪کَتھ آسٕنۍ تیٖژ چھَنہٕ مےٚ کیٚنٛہہ ہے تُلے ژٕ ٹھہر أتی ژٕ کیٛازِ اَتھ لَس نِش دِوان دَتھ تہٕ مالا کھولوُن دۄدن کھجلا کٔرۍ
وشو همس بابي كيا كورو؟ إيه نهرا أمشي بابي شيء. نهرا. نهرا بابي. هيا وشو؟ نهرا. هيا وشو ميون حال كيا كوره؟ آه حاتا. أنا خد كاره بادا. آه خد يا نجا. تعب بطل يا ها هو. بودا. قام أشود لبان نمون قاس الدوات وات. إيه ما كان كشل تكار. قام تكار قام ما أدري شو راس. إيه دوات وات ها تنس. تهنيس مايلس بي وات ها تنس. هيا وش تا؟ بودو أكسس بان. يدري أنوري بوي. أنا بودا دين كان نياتر. أنا ما دين أنا شو زور نتي. يا مالات تلون نكس وجو قام اشو شاد تماشي شاد لك تاو نزال لكيس هميس قيتس کرد يأتي هم وادا سوچو يأتي وايد بادا وايد بادا هميس قربان فتن چوه بغز كباب ها كباب ما وجو يا بار غير كيمة يارا خدا خاري وزي بايو زي خابري يه چوان خاندار ناس يهو يارا بالس بر دك سانش دوا ها ناني دكو ها ناني دكو ها زبان تو زانوسوس بود متكا ها مزب خا كار جا دكت نو را كام تو سي انو چي تا وچ مل كاي نه ات کس ونن سوي مزب خا كار جي ات ون نو بايت پاک ون بنا سا بيام نو مايت كي ها بنا سا بيام نو مايت اي نيا سا دپس گاس ها ما نا دپس گاس بيتي يو اي كام تورن تني زنان دي دوهي چوب شام چوب صبح چوب سوچ امس کوس کایتل چکو مو مینا کریا گرام نس مس کرن زاہی ہے نا پوز ینا پای نا اے گابڑ سارا چمن نگلی بنا سا بیم نئی تی بنا سا بیم سی کات کرنا تو لو چاسا پای انا کات وا بنا سا بیم تو کرو اکسس کا زگار سا اکسس کا زگار امس کوٹس نیا تھا زگار ایم نیا تو تیرن پانن با بیون چلا ٹھیک ٹھیک سو دیسن نظر وشت او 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 ایا بوشان گا اجا پدسن کیا کت گا ایا چا تو پھٹلی ہے وہ تو ہے وہ تو پھٹلی ہے وہ تو ہے یار یار اندر آو تو پوچھو پولیس سے بات کر رہا ہوں تا بوشالا تا پ بام بیک گڑ چنگا نون ماند کھانیے نے وہ تھا یہ تھی کانگا وانگا خدا جیتا نجا پر وہ گنڈ اگر ڈیم کر صبح والے بار سال کی ہاں مجھے سوا مجھے ماما منا جھگڑا اندر ہاں مجھے سوا مان سا کر مجھے سو کت مے کت گئی پتہ کت مے کیا تمس مان سا یہ آج تہ آس بہت جھگڑے ژٕ مےٚ سات دہ بہتر بیٚہہ بدل بہٕ آ مےٚ چھُنا گۄڈٕ دَپان کورٮ۪ن ہُنٛد تہِ پھیران ژٕ وَن تہٕ مےٚ تۄہہِ کَتھ پٮ۪ٹھ چھُ دۄہ دِش لڑٲے آسان یہِ دٔلیٖل کیٛاہ چھِ تۄہے پانے وٕچھو اوترٕ میٲنۍ وَننٕچ ضوٚرتھ کیٛاہ چھِ نَبہِ نَبہِ چون اِنسانیت وٕچھ مےٚ ژےٚ کۭتِس کوٚرُتھ برداشت میون مان اکھ چیٖز یِتھ پٲٹھۍ نیری نہٕ کیٚنٛہہ دۄہ دِش أمِس سۭتۍ لڑٲے کَرٕنۍ یہِ زانان بہٕ یہِ اوس سٹاٹہٕ پٮ۪ٹھٕے یہِ اوس سٹاٹہٕ پٮ۪ٹھٕے ترٛوٚش أمۍ روٗم محلہٕ کانٛپنو بہٕ تاو مےٚ کیٛاہ پَتہ اَوَے چھُ وَنان کوٗر چَن کیٛازِ چھُ ژھۄپہٕ تاو مےٚ نہ حظ چھُنہٕ نہ نہ پوٚز چھُس مگر مَنٛدٕ چھان چھُنا ییٚتہِ یُس أمِس یہِ بوگ چھُنا یہِ بِچارٕ تہِ گوٚو ہرشی دیو ہُہ کھوٚٹ گامٕکۍ کٔٹۍ بَڑے تٔمِس چھَکھ نہ وٕچھان تٔمِس کُس شیٖمَٹ ٹھیلہٕ چھُ گوٚمُت بِچار ییٚلہِ دۄہ پیوٚو تَفتیٖشا تَفتیٖشا سۄے زٔمیٖن شوٚوروو وۄنۍ کَر ژٕ اَکھ چیٖز پُشراو خۄدا بٔنٛدی کٔریٖمَس وۄنۍ گژھِ چونٕے ژوٚک مۄدُر برداشت کَرُن ہے کیٛاہ حظ چھُکھ ژٕ وَنان پانہٕ وٕچھو نہ اوترٕ کیٛاہ حال گوٚو خۄدا دِن بِن نجات چِنے گژھِ نہٕ خۄدا دِن لال چوک چھُنہٕ تہِ چھکہِ منٛز گژھان مےٚ بَچوس بال بال مےٚ ترٛاو گَرِ توٚملَس دۄن ژیرَن تٔہر بالہِ مےٚ کنٛگ ونٛگ آو کَلَس خۄدایَن کوٚر رحم مگر ژٕ اَکھ چیٖز پُشراو خۄدایَس بہٕ نیرے تہٕ بیٚہہ اَصٕل پٲٹھۍ بہٕ نہٕ حظ بیٚہمٲنی ییٚتہِ اگر کیٚنٛہہ تہِ گژھِ بہٕ بیٚہمٲنی ییٚتہِ مطلب چون دِلا کیٛاہ چھُ وَنان میون دِل حظ وَنان یی کہِ بہٕ روزٕ نہٕ ییٚتہِ کِہیٖنۍ تہِ پانٛژَن سٮ۪کَنڈَن تہِ روزٕ نہٕ بہٕ ییٚتہِ کیٚنٛہہ
وَنَمْ کیٛاہ یَتھ تہِ چھُ واتُن آز چھےٚ یِمَن نۄشہِ کورِ زَہر کھٮ۪وان نَتہٕ تہِ کَران خۄدکٔشی تُہۍ تہِ مٲنِو تی کہِ بہٕ کھٮ۪مہٕ تیٚلہِ زَہر نہ بَلالہ گژھِ زَہر کھیٚیہِ نہٕ کیٚنٛہہ نہ دِژٕ وۄٹھ تَتھ پٮ۪ٹھ آے راستہٕ کاز محلَس کَران اَسہِ آے تٲریٖخ لَگہِ مُنصیٖبی منٛز ہاے تہِ بَنیو ہُہ گوٚو گۄناہ وۄنۍ حظ چھُ أمِس تَنویٖرَن تیوٗت مُصیٖبت دَپان چھَس أمِس کیٛاہ کَرٕ بہٕ وۄنۍ بوٗزتھا سارے کَتھٕ کَرے ٹھیٖک مگر اَکھ چیٖز تَنویٖرَن ووٚنُتھ نہ ژےٚ سُہ چھُ بالٮ۪ن کوٚٹ شرحن مذہبن قونوٗنن سُہ کھسہِ مٲلِس وۄنۍ گوٚو وٕچھ سا سُہ چھُ یَپٲرۍ ناگہٕ بَلاے یُس نہ مجیٖد صٲب چھُ أمِس چھُ وَنان حبیٖب خان ژوٚٹ أمۍ زَن کوٚرُے رۄپیَس 2 لَچھَن أمِس ڈِمانٛڈ تِم وَسان چانے رقمہٕ پٮ۪ٹھٕے تَمہِ وَرٲے گژھِ نہٕ حظ نہ تَمہِ وَرٲے اَنہِ نہٕ کیٚنٛہہ ژےٚ کیٛاہ ژےٚ رۄپیَن دَہَن سۭتۍ پَتہٕ ژَکو یوٚت ژوٚچ کوٚٹھ ژھُنہٕ ماجہِ ترٛاوان سُہ حظ چھی ژےٚ توٗرۍ یِوان بہٕ آسہٕ تٔمِس وَنان نیرٕ ماجہِ سَمکھٕنۍ ژٕ مےٚ پَرواے کِہیٖنۍ وۄنۍ گوٚو اَکوے چھُس پَنچایت اَنَے بہٕ پانَے ہا عٲیشہ مگر 5 تھٲیزِ برابر یاد 5 لَچھ ہہ میون محنتان تھٲیزِ یاد اَسا مےٚ پٔرٕکھ بانٛگ بہٕ پَرَے نٮ۪ماز ہا بے خۄدایَس سوال ہَتہِ ساسہِ لَٹہِ ووٚنمُت ژےٚ أمِس نِش مہ سودا نہ أمِس نِش مہ سودا یہِ چھُ بٕتہِ روٚستُے نہ بٕتہِ روٚستُے کیازِ اَگر مےٚ ژےٚ میون رۄپیَس 1000 چھِ ژٕ دِزِ اَتھ ؤرۍ یَس منٛز دِزِ ہاسی دِزِ ژےٚ چھی مےٚ نِش ییٚمہِ سۭتۍ نہٕ یِوان ژٕ وٕگراے پٕکراے گرٕ کیٚنٛہہ بہٕ دِمے ژےٚ شامَس اَنے یہِ گَرٕ اَگر نہٕ ٲسۍ تیٚلہِ تَمہِ ساتہٕ بوزو پَتہٕ چلو ٹھیٖک تَمہِ ساتہٕ بوزو نیر پَکان ژٕ سورُے خطا ژےٚ کھٔجُل چھُکھ مےٚ کَرناوان بوٗزتھا اَژٕ وۄنۍ ہِشی کَتھا گام چھُ وٕچھان تَماشہٕ وٕچھ نہ گام وٕچھ نہٕ تَماشہٕ وۄنۍ کیٛاہ روٗد پَرٕ رمضان کاکا ژےٚ تہِ چھُ اَنان یِمن کوٹھٮ۪ن ہِنٛز ہٮ۪کہٕ پتہ ژٕ چھُکھ کَم مٔنٛزِل ژَٹان دۄہَس مےٚ وٕچھُن سارنٕے کٔمِس بِچارَس کیٛاہ ڈال روزُن کیٛاہ یہِ دُنیا یوٗت کال نہٕ خۄش خبر اکھ پرٛژھو وٕچھو یہِ دُنیا چھُ تاونُن بازار ییٚکیاہ یُتھ ژٕ اوسُکھ پَرُس پیٲرِس چون یہِ اوسُکھ روٗد کُتھ دیُت نہ ییٚتہِ چھُ قۄدرَتی تہِ دۄہ کھۄتہٕ دۄہ چھُ مےٚ چھےٚ پَتہ وٕچھو مےٚ چھےٚ پَتہ مےٚ چھُ اِنسان سٕنٛدِ طرفہٕ تَران فِکرِ أمِس کیٛاہ دٔلیٖل چھِ یہِ گرٕ واجِنۍ چھے نا اہن اَتہِ آو کٕہٕنۍ اَتھ آو سۄ کَر حظ آسان گَرِ تہٕ ژٕنوس بہٕ ٹھوٗک دِس آو مےٚ چھُنا وٕچھمُت مےٚ دوٚپ مےٚ دِی زَچہِ بَچہِ اَتھَس کیٛاہ لَگہِ یہِ اوسُے مےٚ قٕسمَتٕے بَد توفا یہِ اوسُے مےٚ قٕسمَت وٕچھو کانٛہہ چھُ وَنان أکِس گَرٕ واجِنۍ بیٛاکھ گٔے خانٛدارِنۍ بیٛاکھ گٔے زَنانہٕ بیٛاکھ گٔے برٛانٛدٕ کٔنۍ یہِ حظ وَنان برٛانٛدٕ کٔنۍ بوٗزتھا یہِ گژھِ آسٕنۍ فِٹ مگر اللہ تعالیٰ دِنۍ بہٕ چانہِ زَنانہِ نَجات ہایا پَروَردِگارَس منٛگُن نَجات میٲنۍ برٛانٛدٕ کٔنۍ چھِ کھنٛگٕے کٕنۍ اَکھ چیٖز کَر یہِ نہ تھاوِ شوٚد کیٚنٛہہ روبُل کٔنی اوس مگر نَجات چھُ پوٚزَے چھُ اللہ تعالیٰ یہِ حظ چھِ شوٚم نارٕ بُسَر پانَس کِس پانَس بوٗزتو اَکھ چیٖز کَر ژھُن مۄکلاے دِژُن طلاق بہٕ حظ چھُس دَپان سُہ کُس دۄہ آسہِ یہِ زٕرناو نہ بہٕ ییٚتہِ رمضان چھا یا کَران بہٕ فی نارِ أمِس نہ چھُ خطا اَصلی خطا چھُ تٔمِس کیٚنٛہہ أمِس چھُ سُہ کوٚت پَچھٲرۍ روزنا گَرِ کہِ مول
تہٕ بیٚیہِ سۄ نانۍ حیاس تِم تہِ چھِنہٕ مَران. بہٕ حظ چھُس دَپان دُنیاہے موٗد تِم کیازِ روٗدۍ یوٗرۍ. اَسہِ چھُنا وٕچھو بہٕ چھُس محلَس منٛز زیُٹھ یۄس نۄشہِ کوٚڑ مےٚ وٕچھان چھِ گول بٔرِتھ کَر رَنٛدرا کاکا اَسلام علیکُم باسان زٔمیٖن دَباوان تہٕ موبایل بَس یِہوے ڈیوٗٹی چھِ أمِس باقٕے صرف گرٕ چھُس نہ بہٕ واتان گرِ چھُ مےٚ تَماہ گژھان آسہِ نہ گرِ سُنُن بَنٛگلہٕ پھیران گرٕ پَتہٕ گرٕ تٔمِس ہونۍ ہِنٛدۍ پٲٹھۍ أمِس گوٚو لونچہِ کَڑُن کھُلا ہاے ہنسا بَس دۄہ ترٛےٚ ژور گِنٛدَس آ پَتہٕ روٗدُکھ ژٕ مَتاو پُشراو خۄدایَس رَمضانا کَری سۄ بنٛگٲلۍ کُکِنانَن ہُنٛد بہٕ ہٮ۪نہٕ ناو مےٚ تَسلا جان نیر پُشراو خۄداے اَتھ منٛز کَرَے بہٕ مَدَد اَدَے رَمضانَن نَمو اَتھو کَم کُلا اَہن حظ تہِ پَتہ چھَم تہِ چھَم پَتہ پُشراو خۄدا خۄداوَندِ کٔرِو اَمیُک یہِ حِساب دیُتمُت ژےٚ چھُے ٹیکٹَے یہِ ژٕ پُشراو خۄداوَندِ کٔرِو حظ چھُ أمِس تَنہٕ کٔٹِن تَنہٕ کَٹِن چھُ مےٚ پھیران تَنہٕ کَٹِن وۄنۍ گوٚو وٕنکیٚس چھُ خۄدایَس حوالہٕ بالٮ۪ن وٕنکیٚس ہیٚکہِ رۄپیہِ دَہ پانہٕ تہِ زیٖنِتھ یہِ دِم نَے بَچے تٔمِس نہٕ کیٚنٛہہ سۄ أمِس خراب اَصٕل لالہِ سُہ ترٛاوَن نہٕ بہٕ سُہ ترٛاوَن نہٕ بہٕ سُہ مگر أمِس تہِ کوٚر بہٕ کٲنٛجِل پونٛچھ اچھا یُس سُہ بوے وٕچھو کانٛہہ کانٛہہ چھُ وَنان بوزُس بوے تُہۍ چھُ وَنان بوزُس بوے تٔمۍ سٕنٛز کَتھ مہٕ کَر یا بوز سُہ چھُنہ پَکھ کَران تٔمۍ سٕنٛزٕے سُہ چھا میٛانہِ کَتھِ آسان غور کَران سُہ چھا سونٛچان یہِ بوے کیٛاہ چھُ مےٚ وَنان سُہ چھا سَمجھان تَنخاہ سا چھُ کَران نٮ۪صبَے نٮ۪صٕب تَنخاہَس نٮ۪صٕب چھُ دِوان تٔمِس تہٕ نٮ۪صٕب چھُ کھٮ۪وان پانَس مےٚ نہ زانہِ نہٕ زان دَہ پونٛسہٕ یہِ کۄس حظ چھِ کَتھ چھِ توٗتۍ یہِ زانہِ نہٕ زان نہ با وقت گوٚو خراب اَتہِ کیٛاہ وَنو اَنُن ژٕ درٛاکھ صُبحن کیٛاہ پَتہ چھِ نہ لَگہِ تہٕ خٲر مےٚ چھُ دِوان لَچھِ ہُنٛد گژھُن سُہ تہِ گژھان ڈیوٗٹی پانَس اَہن اَہن دۄدٕ وَنہٕ ہا دۄد فون یَنہٕ پٮ۪ٹھ یِم فون آیہِ نا بَس چھِ وٕنۍ فونو تُل فون اَصلی اَصلی تٔتھۍ پٮ۪ٹھ بوٗز مےٚ نہ بیٛاکھ کیٛاہ تٔتھۍ پٮ۪ٹھ چھُ سُہ کیٛاہ تھام وام کَران یَپٲرۍ چھُس نیران تہٕ ہے چون بَرادَر اوس آیِس کرٛیٖم کھٮ۪وان کٔمِس تانۍ لٔڑکی سۭتۍ یَپٲرۍ چھُس نیران تہٕ کٔمِس تانہِ سۭتۍ اوس سافٹی کھٮ۪وان مُمہٕ چٔٹۍ چھُ موتر وَنان دوٚپُن سُہ چھُ مےٚ سافٹی کھٮ۪وان سُہ چھُ رَقزار پوتر چھُے مےٚ تہِ وٕچھو بٕرکین أکِسو چِپٕس آپراوان سُہ اَہنُو بیٚیِس ہَتَس منٛز سِگریٹ مےٚ صحت تَلَے آرمین مےٚ تہِ چِپٕس اَتھ اورٕ درٛانم تٔژ سِگریٹ بہٕ تہِ اَتھَس مےٚ لوگُے دَہَن دۄہَن تہٕ ویل دیُن پَتہٕ توتہِ کَر شُکُر خۄدایَس کُن اَتھَن پھۄکھ دِوان چھُکھ بَچومُت سُہ حظ چھُ کَلہٕ خراب چاے دام وَن حظ چاے دام چھُ حق نہ یہِ نہ بہٕ بیٚیِس پھیرَس پٮ۪ٹھ ییٚلہِ وٕچھنے پَتہٕ گوٚو اَکھ چیٖز پَتہٕ گوٚو کٔشیٖرِ منٛز کاہے گَرٕ سوالہٕ چھُ بَنے پانے پَنچاٹ بہٕ کَرٕ پانے پَنچاٹ کٔرِو مۄہنہِ یِژھٕے وَتھ یِژھٕے وَتھ اَصٕل وَتھ بہٕ ہاوے ژےٚ کَرنے پَتہٕ پھیٖنارِ سَکَر ییٚتی تٔمِس چھُنہٕ سۄکھ گرِ تٔمِس چھُنہٕ سۄکھ گرِ ژےٚ تہِ کَر چھُ آسان سۄکھ گرِ تہٕ یَتھ کیٛاہ سِلیٖک چھَس کَرُن پھیرِ وٲلِس دِمہٕ ہا یہِ زَن چھُے مال نِش تایہِ پھیرِ وٲلِس دِ ہاکھ نوٚو دِگ چھُ پانٛژھ شیٚن ہَتَن رۄپیَن چھُ موترٕ اوٚنمُت یہِ چھُ پرٛون گوٚمُت کَمہِ سۭتۍ گوٚو پرٛون اَتھ کیٛاہ ہوٗن یوٗتاہ مُشُک یہِ أنٛدرٕ کَنۍ چھُ آسان تُلِتھ چون گژھِ اَکھ چیٖز کَرٕنۍ کٲم أنٛدرٕ کَنۍ چھِنہ بانہٕ کھَنٛج یِم دِی سارے ووٚن مےٚ نہ أمۍ دِی سارے پھیرِ وٲلِس کیٛاہ چھَکھ نَکھٕر کَران نوٚو ما چھُ اَدٕ کیٛاہ چھُس پرٛونُے چھُ ہے کیٛاہ خبر کیٛاہ خبر کیٛاہ ڈاکٹرس ڈاکٹرس جلدی
سوے پھاٹنو تراڑال کر ڈیکس پتہ گو ڈاکٹرس کس ڈاکٹر درو پیرن اوس تمام مچن اوس اکس ریز من کورت اکس ریز کیا کورم پتہ چھ ونان اکس ریز سوے کیا تم بلائے سوے ڈاکٹر تو فوٹو یو فوٹو تلم تو یہ وقت فرق نہیں کی کہ نا یہ سچ تے تی سے مے کوٚر نہ کرٛاز باسے کھوژا ہوکُن وُچھو مےٚ ٲسۍ مَسخٲش پیالہٕ ہِش آیا ژارُک مےٚ یارِ جانہِ بَتہٕ ژٕ اَنہِ بہٕ پیٖر صٲبَس نِش أمِس پیٖرَس باغوس سارنٕے پیٖرَن ادا سُہ حظ چھُ خطرناک پیٖر سُہ حظ چھُ اگر چَلوٕنِس دٔریاوَس لَگایہِ پھۄکھ چَلوُن دٔریاو رُکہِ آز چھُ صحت تھاوُن بَتہٕ مگر یہِ نہ گٔے نہٕ زَنان سۄے بَلاے دَپٲے مگر یہِ نہ واتہِ وٲتہِ مےٚ کُن بوٗزچا مگر مےٚ چھُ باسان خۄداے رٮ۪تہٕ دوٗرِ باسان ہے رَٹولَن ہُنٛد ہیوٗ اَدا مےٚ چھُ مےٚ تہِ چھُ تی تَران فِکرِ نَتہٕ گژھِ نہ ڈاکٹر میٛانہِ مہ چھُ یِہوے رَٹولو ژوپُت مےٚ چھُ باسان یِہوے ژےٚ نُسخہٕ پَکناوان کیٛاہ تھاوان پونٛسہٕ چھُ یِہوے پِرمٕژ کھٔجل گٔے اَسہِ ہے چھُنہٕ بَنان بازر نیرُن ژۄچہِ نہٕ بَنان دۄد نہٕ بَنان اَنُن ہے اَتہِ کیاہ نیاے اَتہِ کیاہ ییٚمِس کُس مالنہِ طرفہٕ ییٚمِس کورِ کُس مالنہِ طرفہٕ اَہن پگہہ آسہِ نہٕ بیٚیہِ تِژھٕے کَتھ تِم دۄہ پگہہ سونٛچُن أمِس ہسا چھُس بہٕ مٲلۍ سٕنٛدِ طرفہٕ تہِ تہٕ ماجہِ ہِنٛدِ طرفہٕ تہِ بٕے کِلیم وِلیم ما چھُ پگاہ سورُے قبیل سورُے قبیل چھُ یِہوے مول تہِ موج تہِ بیٚنہِ تہِ سورُے قبیل یِہوے کوٚر یہِ دربار بس نے کانٛگر تٔلِس کَلَس کٲڑۍ کَڑے وَلسا نَتہٕ کیٛاہ روٗد پَرے ییٚمے لیجی کانٛگر أسۍ اگر فٲصلَس آے أسۍ کیٛاہ کَرنہِ اَسہِ ہے بوٗز کیٛاہ دۄہے دۄہے آسان چھِ نیاے چھِ غلط گژھان نہ حظ نہ پوٚز چھُ رمزا کاکا أسۍ چھِ مَدشر أسۍ چھِ سُے سامٹھ وٲلۍ وۄنۍ چھِ أسۍ کھٔجل تہٕ کھار گٔمٕتۍ تِکیازِ اَسہِ چھُ شُریو تہِ ہیوٚچھمُت وۄنۍ یِہُنٛدۍ پٲٹھۍ شانٛگُر کَرُن وۄنۍ کٔرِو حظ اکھ چیٖز یَتھ مہربٲنی بہٕ چھُس ییٖتۍ پَنچاٹ کٔرۍ مگر درٛاو نہٕ اَتھ کِہیٖنۍ وَنو کیٛاہ ییٚمِس چھا خطا ییٚمِس چھا خطا یہِ زانہِ یِہُنٛد خۄداے مگر اَتھ کٔرِو سا تہِ حظ ہے لاسٹ فٲصلہٕ وٕچھ سا یہِ گوٚو یہِ بوے ییٚمِس ووتمُت مہراز چھُ یہِ بِچور تہِ گژھان کھٔجل ہو کیٛاہ ہُہ کوٚٹ ووتمُت چھُ سُہ تہِ اَچھا یِتھ پٲٹھۍ گژھان اَچھا أسۍ حق ہمساے أسۍ تہِ خراب اِسلیے کٔرِو سا لاسٹ فٲصلہٕ کیٛاہ چھُکھ وَنان دۄدٕچ دۄدٕچ فٲصلہٕ کَرنہٕ مَسلہٕ نیرِ نہٕ کینٛہہ اَکھ چیٖزا وَنَے بہٕ چھُس سَرپَنٛچ صٲب آز کَر ژٕ یَتھ مہربٲنی کٔرِتھ کُنُے فٲصلہٕ نَتہٕ چھِ فٲصلہٕ ہَتھ کٔرِو تِزاب اِسلیے گوٚو اَتھ کُنُے فٲصلہٕ وۄنۍ وَن تہٕ ژےٚ کیٛاہ چھُے کَرُن ہے وَنہِ کیٛاہ چھُے کَرُن فٲصلہٕ کَرُن دَنٛدانہِ دَنٛد گوٚو یَخراجہِ دَنٛد مطلب حظ سُہ کیٛاہ گوٚو خۄدایَس کوٚت نیرِ اَکھ چیٖز وَنے یہِ مہٕ وَن یہِ نیرُن ویرُن سیوٚد وَن کَرُن کیٛاہ چھُ أمِس کھُلا سیوٚد بہٕ حظ چھُس کرٛٮ۪کھ دِتہٕ نا مےٚ ووت حظ ترٛےٚ ؤری وَنان ہے ہوش ہواسَن منٛز چھُکھ اَتھ دِژو چَرٕ چھِتھ کھُلوُک نام ہَے زٔمیٖن تَس منٛز تہِ اَمہِ سۭتۍ لَرزان اَتھ مےٚ ناو مَشرٲیی لیٚجہِ تاس قیامتہٕ کِس صُبحَس تانۍ شُمَن لیٚجہِ ہو پھاٹناو ژٕ چھَکھ سا یَژھان کھُلا کَرُن پانَس وۄنۍ یہِ چھِ وَنان تی تہٕ بہٕ ما ہٮ۪کہٕ کیٚنٛہہ ؤنِتھ ژٕ چھَکھ نہٕ یَژھان پان مۄکلاوُن کیٚنٛہہ
یہ زٹ مے تی یار سو گو امس واپس واپس او گادان کھنڈ چور چھس تم تی چھ سرتل نی تنو کھنڈ تنو کلس کیا اچھس کیا پیندی پیندی کنس یا کنس سرتل کھنڈ جاسن پانا ایم چھ مغلومت کنی ادا اے بنکر ساکس یما امس چھو تہ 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 گو ایم سی چا تی سو ایم سی تودنا باو سون سرتل کھنڈ جاسن چھ مچھ گوس مسار گیندا اچھا ادا سرپنچ صٲب نیرو تیٚلہِ خۄدایَس سوال پگاہ وٲتِو رٮ۪تَس گوٚو یہِ ماے سۭتۍ گۄڈنِکِس رٮ۪تَس گوٚو یہِ ہو آز چھے نہٕ شُرٮ۪ن وَندٕ چھُٹی گۄڈنِکِس رٮ۪تَس گوٚو یہِ ماجہِ ییٚلہِ ژےٚ یہِ اَتہٕ لٲگی کیازِ یوٗتاہ حق أمِس چھُ تیُتھُے چھُ أمِس بوٗزتا تٔمۍ سٕنٛز ذِمہٕ وٲری آسہِ رٮ۪تھ گژھِ نہ یہِ کھسہِ پانے تہٕ اَنس دہ دۄہ گژھن اور دۄہ ہُہ کوٚٹ بَنہِ بہٕ گژھٕ ماجہِ پگہہ ییٖزیو تحصیٖلَس پٮ۪ٹھ تہٕ چایی چاے نیر خۄدا کوٚرُن سہل نیر بَس گوٚو ٹھیٖک مۄکلیو نا اَکے پھِرِ رمضان چیچا ژٕ اکھ کٔرۍ زِ وۄنۍ صُبحس کٲم ییٚمِچ تَیٲری